ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ سٲری وارٕ تہٕ کار۔ اللہ تعالیٰ تھٲینو سلامت تہٕ خۄش۔ ٹاٹھیو بچو، شیٚمہِ جمٲژ ہٕنٛدِ باپتھ چھُس بہٕ کٲشرِ کِتابہِ ہُنٛد سبق آفژن ہُنٛد مُقابلہٕ، اَمہِ سبقُک بیٛاکھ حصہٕ ہٮ۪تھ تۄہہِ برونٛٹھ کَنہِ۔ بہٕ پَرٕ سبق۔ جنگو سۭتۍ چھُ ماحول مُتٲثِر سپدان۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان۔ تِم چھِنہٕ روزان کٲم کار کرنس لایق۔ یِم آفژ اِنسان پانہٕ پٲدٕ کران چھُ، تِم ہیٚکہِ سُہ رُکٲوِتھ۔ اَمہِ باپتھ چھےٚ گاٹہٕ چارس تہٕ صبرس کٲم ہیٚنۍ۔ قۄدرٔتی آفژو منٛز چھُ بُنیُل تہِ اکھ۔ بُنِلۍ چھِ یِوان روزان۔ بُنلیو سۭتۍ چھُ زٔمیٖنَس اَلہٕ اَلہٕ گژھان، مکان ؤسۍ پٮ۪وان تہٕ مار داڑ گژھان۔ ٹاٹھیو بچو، تۄہہِ چھُ پتہ کہِ سون ماحول ییٚلہِ ڈنجہِ روزِ، تِتھ پٲٹھۍ یِتھ پٲٹھۍ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت چھُ، تیٚلہِ چھِ سٲنۍ زندگی تہِ سکوٗنٕچ زندگی۔ یہِ ماحول چھُ مُتٲثِر سپدان اِنسانس پننیو عملو سۭتۍ۔ اکھ گٔے سۄ آفژ یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ یِوان چھِ، مگر تتھ منٛز تہِ چھُ اِنسان سُنٛدُے قصوٗر آسان۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ حدیث مُبارکس منٛز چھُ آمُت، ییٚلہِ بے حیٲیی عام گژھِ، تیٚلہِ روٗزِو سا تُہۍ بُنلو، واوٕ طوٗفانو، سٔہلابو خٲطرٕ تیار۔ اَمیُک مقصد کیٛاہ چھُ؟ یعنی ییٚلہِ اِنسان غلط کار لاگہِ کرٕنۍ، أمۍ سٕنٛز عملہٕ غلط طریٖقس پٮ۪ٹھ سپدن، یہِ روزِ شیطان سُنٛد پیروکار تہٕ یہِ ترٛایہِ اللہ تعالیٰ سٕنٛدِس قانوٗنس، کرِ یہِ لتہٕ موٚنٛڈ، تیٚلہِ چھُ اللہ تعالیٰ سُنٛد، أمۍ سُنٛد یِم عملہٕ ہیوٚر کھٔسِتھ اتھ واپس عذاب کِس صوٗرتس منٛز وسان۔ ییٚلہِ اِنسان اللہ تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ پکہِ، پنُن دُنیا تہِ رُت بناوِ، دُنیاہس منٛز تہِ جٲیِز طریٖقس منٛز زندگی ہٕنٛدۍ آرام حٲصِل کرِ، تہٕ اور کالہٕ آسٮ۪س کہِ میون ٲخرت تہِ گوٚژھ نہٕ مُتٲثِر گژھُن کینٛہہ تہِ، تیٚلہِ نہ ہیٚکہِ أمِس قۄدرٔتی آفژ یِتھ تہٕ نہ ہیٚکہِ یہِ تِمن آفژن ہُنٛد شِکار گٔژھِتھ، یِم آفژ اِنسان پانہٕ پننیو اَتھو بناوان چھُ۔ یعنی اگر یِم اللہ تعالیٰ سوزان چھُ عملو سببہٕ، دوٚیِم طریٖقہٕ چھُ یِم کہِ یِم اِنسان پانہٕ کران چھُ، مِثالے جنگ کران چھُ، جنگی ہتھیار استعمال کران چھُ، کیمیٲوی ہتھیار، یہِ أسۍ وٕچھان چھِ وٕنکیٚنَس دُنیاہَس منٛز چھِ بربٲدی چلان۔ أسۍ چھِ وٕچھان شامَس منٛز حال، لۄکٕٹۍ بچہِ چھِ مران، زٔمیٖن گٔے برباد، دۄہَے چھِ ہتہٕ واد جنگ بم یِوان گِراونہٕ، نتیٖجہٕ نیران چھُ کہِ اَمیُک اثر چھُ سٲرسٕے ماحولَس، سٲرسٕے دُنیاہَس پٮ۪ٹھ پٮ۪وان۔ عراقَس منٛز چھِ مران، باقین جاین چھِ مران، افغٲنِستانَس منٛز چھِ مران، دُنیاہَس منٛز چھُ وٕنکیٚنَس مار داڑ سپدان۔ اِنسان چھُ خۄد غرض بنیومُت۔ اِنسان چھُ یژھان کہِ بہٕ گوٚژھُس، اکھ اِنسان دَپان، بہٕ گوٚژھُس باقین اِنسانن پٮ۪ٹھ راج کرُن غلط طریٖقن پٮ۪ٹھ، غلط تہٕ سونٛچنہٕ سۭتۍ۔ لہذا اَمہِ سۭتۍ چھِ بربٲدی سپدان، لوٗکھ چھِ مارٕ گژھان، جاناوارن چھُ واتان نۄقصان، اِنسان چھُ أڑۍ چھۄکہٕ لد گژھان تہٕ أڑۍ مارٕ پٮ۪وان، أڑۍ چھِ گژھان بیکار، کُنہِ کارس لایق چھِنہٕ روزان کینٛہہ۔ ییٚلہِ أسۍ وٕچھان چھِ وٕنکیٚنَس دُنیاہَس منٛز بیکٲری، بے روزگٲری، بے سہارٕ لوٗکھ واریاہَس تعدادَس منٛز۔ تہٕ اَسہِ پَزِ یِمَن چیٖزَن کُن سَنُن، تۄہہِ بَچَن سُہ تعلیٖم، یعنی تعلیٖم ہُنٛد اَصٕل مقصد ترٛٲوِتھ پَنُن دُنیا تہِ ٹھیٖک بَناوُن اور پَنُن ٲخرت تہِ ٹھیٖک بَناوُن، تِم اعمال کَرٕنۍ پانَس منٛز پٲدٕ، یِمو سۭتۍ تۄہہِ، تُہنٛدِ سۭتۍ پَنُن پان تہِ تۄہہِ تہٕ بیٚیہِ باقیَن اِنسانَن ہٕنٛز زِندگی تہِ، زِندگی منٛز سکوٗن یعنی یی۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تۄہہِ آسہِ پوٗرٕ پٲٹھۍ یہِ سمجھ آمُت۔ والسلام۔